علیَس کیٛازِ ٲس پرٛٮ۪تھ جنگس منٛز علمٕے یِوان دِنہٕ؟ ییٚلہِ تہِ جنگ اوس، گٔژھِو تٲریٖخ وٕچھِو، علم کٔمِس ٲسۍ دِوان؟ کیٛازِ؟ تَتہِ تہِ آسہِ سٲنۍ علم تٔسۍ وارِ۔ بسم الله الرحمن الرحيم. اگر کٲنٛسہِ مےٚ نالس تھپھ آسہِ، اتھ پٮ۪ٹھ یہِ کیٛاہ حظ چھُکھ وٕچھُن، صحاح ستہ وٕچھِو۔ حضرت علیَس ٲس باضٲبطہٕ سرکٲرۍ سطحس پٮ۪ٹھ لیٚکہٕ یِوان کڑناونہٕ۔ کتہِ؟ عٲلِم چھِ بِہِتھ، یِمن پرٛژھزیو ممبرِ رسول پٮ۪ٹھ۔ یِمن چھُو دٔج ولان یِمن چیٖزن اَڑٮ۪ن یِم۔ دپان، نہ، وۄنۍ اگرے یِم کتھ کرو، تیٚلہِ وۄتھن بٔریٖتھن زخمن کرٛیڈ۔ مگر تمیُک مطلب ما گوٚو، کفِ لسان کرو، ژھۄپہٕ کرو، مگر تمیُک مطلب ما گوٚو، یہِ نبیو فرموو، یِم فضٲیل علی سٕنٛدۍ چھِ، تِم تہِ چھُپٲیِو؟ چاہے اس پر مبارک میانہِ ماجہِ مبارک، چانہِ ماجہِ قیامت کِس صبحس تام اگر ذکرِ علی کرُن رٲفض آسُن چھُ، اَسہِ چھُ کروڑ پھِرِ اتھ رٲفض آسنس پٮ۪ٹھ مبارک۔ کروڑ پھِرِ تیٚلہِ مبارک۔ کیازِ سانٮ۪ن مسلک دارن تامتھ آو رٲفض آسنُک الزام لگاونہٕ۔ امام اعظم ابو حنیفہس آو رٲفض آسنُک الزام لگاونہٕ۔ ییٚلہِ تٔمۍ حضرت زیدس، اہلِ بیتن ہٕنٛدِس أکِس امامس حمایت کٔر، امام شافعیس دوٚپکھ، یہِ چھُ رٲفض۔ تٔمۍ کیٛاہ ووٚنُکھ واپس؟ دوٚپنکھ، "لو کان حب آل محمد رفض فیشہد الثقلان انی رافضی۔" دوٚپُن، اگر اہلِ بیتن ہُنٛد محبت آسُن رٲفض آسُن چھُ، ظالم روزِو گواہ، شافعی چھُ رٲفض۔ امام مالکس آو لاگنہٕ حکم۔ احمد بن حنبلن لیٖچھ فضائل علی کتابٕے، تٔتھۍ پٮ۪ٹھ دوٚپُکھ، یہِ چھُ رٲفض۔ امام نسٲیین لیٖچھ خصائص علی کتاب، صحاح ستہن منٛز اکھ امام۔ شامس منٛز پوٚرُن درسن، دیُتُن درس ممبرس پٮ۪ٹھ، شامس منٛز بنو امیہ کِس پایہِ تختس منٛز خصائص علیُک۔ تیٖتۍ چوب دِتۍ ہٮ۪س۔ کٔمِس؟ آز چھِ دپان رحمت اللہ علیہ امام نسٲییس، پتہٕ چھِ أچھن یی کران۔ مگر یِم نٲصبیو، یِمن ذکرِ علی سۭتۍ جڑ وۄتھان چھُ، تیٖتۍ چوب دِتۍ ہٮ۪س، نکواڑیو کِنۍ پھوٚٹ خوٗن امام نسٲییس۔ جُرم کیٛاہ چھُس؟ خصائص علی ؤنِن۔ تیوٗتاہ لہو لہان کٔرِکھ، یِم آیہِ اَتہِ پٮ۪ٹھ مدیٖنَے، یِمو ٲس وصیت کٔرمٕژ، مےٚ نِیِو مدیٖنَے منور۔ ییٖتیٛاہ چوب پیٚیہِ، وَتے کوٚرُکھ انتقال، کیٛازِ؟ خصائص علی کِتاب کیٛازِ لیٚچھِتھ؟ کٲنٛسہِ چھَنہٕ اہلِ سُنتٕچ ٹھیکہٕ دٔری کینٛہہ۔ بوزان چھُوا؟ أسۍ چھِنہٕ ییٚتھَنَس آمٕتۍ اَمہِ موٗجوٗب کہِ اَسہِ چھُ جواب کانٛہہ دیُن، یہِ تھٲیزیو یاد۔ أسۍ چھِنہٕ بِلا موسم مجلسہٕ کران کینٛہہ۔ ییٚمہِ سٕنٛز مجلس آسہِ، ییٚمہِ سُنٛد دۄہ آسہِ، تٔمۍ سٕنٛزٕے مجلس کرو۔ ٹنٛگ ژوٗنٛٹھۍ کر پَپٮ۪ن ژیرن سۭتۍ، تیٚلہِ مالہِ آسن تَمکی کیرن۔ سیدنا سندنا ابا بکر صدیق سٕنٛد دۄہ ٲسۍ، اللہ تعالیٰ ہن دیُت توفیق، سۄ مجلس تہِ کٔر۔ آز چھُ، یِم چھِ ایامِ ولادتِ مولوٗدِ کعبہ۔ خۄدا صٲبن دیُت توفیق، یہِ مجلس تہِ کٔر۔ نہ کُنہِ جوابس منٛز، نہ کُنہِ ریئیکشنس منٛز، یِہنٛدِ تعظیٖم تہٕ یِہنٛدِ محبت۔ یہِ چھُ ییٚتہِ اَسہِ گرٛیٖس گنٛڈ۔ دَپان، ہے، یہِ کیٛاہ گوٚو مولوٗدِ کعبہ؟ بہٕ وَنہٕ پنٛنِس موقعس پٮ۪ٹھ، یہِ مےٚ وَنُن آسہِ، بہٕ وَنہٕ تَمے ساتہٕ۔ دَپان، یہِ کیٛاہ گوٚو مولوٗدِ کعبہ؟ اَہن سا، مولوٗدِ غوثیہ تہِ پَرو۔ کیٛاہ؟ سُہ گوٚو نہٕ بِدعت کینٛہہ۔ پَرو تہِ، ستھ پیٖڑِ سانہِ روزن پَران، بلکہِ 100 پیٖڑِ قیامت کِس صُبحس تام پیٖڑِ روزن نسل در نسل پَران۔ مولوٗدِ غوثیہ روزو پَران۔ مگر یہِ غوث الاعظم چھُ ولدِ مولوٗدِ کعبہ۔ یہِ چھُ ابنِ مولوٗدِ کعبہ۔ أمۍ سٕنٛدِس مولوٗدس پٮ۪ٹھ کیٛازِ ژکھ یِوان؟ گوٚو یتھ چھُنہ کینٛہہ تامَتھ گڑبڑ، پین چھِ بدل کینٛہہ تامَتھ، دگ چھِ بدل کینٛہہ تامَتھ۔ لہذا یِہُنٛد چھُ دۄہ، یہِ گژھِ یاد تھاوُن۔ یِہُنٛد چرچہٕ کٔرِو۔ مےٚ دوٚپ، حضوٗرو فرموو أمِس، چٲنِس رویَس کُن وٕچھُن چھُ۔ دوٚپُکھ، نہ حض، ییٚلہِ بہٕ دُنیا منٛز نیرٕ، دوٚپُکھ، ذِکرُ علی عبادت، چٲنۍ ذِکر کرٕنۍ تہِ عبادت۔ یِمن اوس وجدان، دوٚپُکھ، نہ حض، دورا واتہِ، میون ذِکر دِیَن نہٕ کرنہٕ۔ فرمووُکھ، حُبُّ علی عبادت، چون دِلس منٛز محبت آسُن تہِ چھِ عبادت۔ وۄنۍ دٔپِو تُہۍ، یہِ یا علی کیٛاہ گوٚو؟ نعرۂ حیدری۔ آز چھِ واریاہ دَپان، نہ، نہ، یہِ چھُنہٕ نعرَے کانٛہہ۔ یَنہٕ پٮ۪ٹھ أسۍ ماجہِ پرٛتھے زاے، اَسہِ چھُنہٕ اَمہِ نعرٕ وَرٲے بیٚیہِ کانٛہہ نعرَے۔